پولیٖتھیٖن لِفافہٕ، 10 جُملہٕ۔ پولیٖتھیٖن لِفافن ہُنٛد حدٕ روٚس ورتاو چھُ ماحولیٲتی آلوٗدگی علاوٕ اِنسانن کیو زُو زٲژن ہٕنٛدِ خٲطرٕ واریاہن بٮ۪مارٮ۪ن ہُنٛد سبب بنان۔ پلاسٹک لِفافہٕ چھِ اِنسٲنی ایجاد تہٕ یِم چھِ کیمیکلن ہٕنٛدِ استعمالہٕ سۭتۍ تیار یِوان کرنہٕ۔ یِمن لِفافن ہُنٛد گلُن چھُ اکھ سُست عمل، لہذا یہِ گندگی چھےٚ واریاہن ؤرین تام زٔمیٖنس پٮ۪ٹھ روزان۔ ٲبی ذخیرن منٛز ترٛاونہٕ یِنہٕ وٲلۍ لِفافہٕ غلاظت چھےٚ آبچہِ آلوٗدگی ہُنٛد بوٚڑ سبب بنان۔ پلاسٹک ٹھیلہٕ چھِ لاپروٲہی سۭتۍ نالن منٛز لاینہٕ یِوان تہٕ نالن ہٕنٛدِس آبس چھُ ٹھوٚر تہٕ تھوٚپ لگان۔ اسہِ پزِ پلاسٹک لِفافو بدلہٕ تِمن چیٖزن ہُنٛد استعمال کرُن یِم ماحولیٲتی توازن برقرار تھاوَن، غرض پائیدار متبادلن کُن تبدیل گژھُن۔ پلاسٹک چھُ کیمیکل خٲرج کران یِم میٚژِ منٛز اژان چھِ، ییٚمہِ سۭتۍ یہِ پھانٛٹھ تہٕ بےٚ بو چھےٚ بنان۔ یِمن لِفافن ہُنٛد ٲنتھ روٚس ورتاو تہٕ بناونہٕ یِنہٕ سۭتۍ گژھِ سون سیارٕ پوٗرٕ پٲٹھۍ وُجارٕ۔ پلاسٹک بیگن پٮ۪ٹھ پابندی لگاوُن یا حکوٗمت کہِ طرفہٕ ٹیکس لگاونہٕ سۭتۍ ہیٚکہِ سون ماحول محفوٗظ روٗزِتھ۔ ہندوستٲنۍ حکوٗمتن چھِ پرٛٮ۪تھ ریاستس 1 جُلائی 2022 پٮ۪ٹھٕ اکہِ لٹہِ استعمال گژھن والٮ۪ن پلاسٹک چیٖزن پٮ۪ٹھ پابندی لاگنہٕ خٲطرٕ ہدایت جٲری کٔرمٕتۍ۔ پلاسٹک چیٖزن ہٕنٛدۍ فٲیدٕ تہٕ نۄقصان، 10 جُملہٕ۔ فٲیدٕ، 10 جُملہٕ چھِ: پلاسٹک چھُ عموٗماً کھٮ۪نہٕ خوردنی محفوٗظ تھاونہٕ خٲطرٕ استعمال یِوان کرنہٕ، تِکیازِ یہِ چھُ چیٖزن خراب گژھنہٕ نِش بچاوان۔ یہِ چھُ پکناوُن سہل، واریاہ بوٚڑ لِفافہٕ واتہِ أکِس مۄچھِ منٛز آسٲنی سان۔ گاڑٮ۪ن ہٕنٛدِس استعمالس منٛز چھُ پلاسٹک واریاہ اہم ثٲبت سپدان۔ پلاسٹک تیار کرنس چھُ قۭمتھ کم لگان تہٕ اَمِکۍ چیٖز چھِ کٲفی ہلکہٕ۔ ضروٗرتہٕ مُطٲبِق ہٮ۪کو پلاسٹک کُنہِ تہِ شکلہِ منٛز پھِرِتھ تہٕ ہٮ۪کوس اکھ شفاف، شوٗژ تہٕ شوٚد چیٖز بنٲوِتھ۔ یہِ چھُ تارو تہٕ پایپو علاوٕ مکانہٕ، فرنیچر تہٕ چیٖزن نیٚبٕرۍ ولنس تہِ استعمال یِوان کرنہٕ۔ پلاسٹکس چھےٚ واریاہ پایدٲری آسان تہٕ چھُ واریاہس کالس تام روزان۔ یہِ چھُ بجلی جھٹکہٕ ژالن وول تہٕ جھٹکن نِش بچاون وول۔ یہِ چھُنہٕ آسٲنی سان خراب گژھان تہٕ چھُ پھِرِ پھِرِ استعمال کرنہٕ یِوان۔ پلاسٹک چھُ آب نہ چٮ۪نہٕ وول، کُنہِ تہِ چیٖزس ہیٚکہِ آبہٕ نِش بچٲوِتھ۔ نۄقصان، 10 نۄقصان چھِ: پلاسٹکس چھُ ہۄژنس واریاہ ؤری لگان۔ کینٛژن پلاسٹکن ہٮ۪کن پوٗرٕ پٲٹھۍ ہۄژنس 400 ؤری یا امہِ کھۄتہٕ زیادٕ وق تہِ لٔگِتھ۔ پلاسٹک تیار کرُن چھُ سستہٕ، تاہم یہِ چھُ مُختٔلِف قٕسمہٕ کٮ۪ن زہریٖلہٕ کیمیکلن تہٕ رنٛگن ہُنٛد استعمال کٔرِتھ تیار کرنہٕ یِوان۔ امہِ سۭتۍ چھُ ماحولس دَدارٕ واتان۔ پلاسٹک خٲطرٕ ہیٚکہِ ریسائیکلنگ ہٕنٛز عمل واریاہ درٛوٚج ٲسِتھ۔ پلاسٹک کہِ استعمالہٕ سۭتۍ چھُ ماحولس منٛز آلوٗدگی بڑان، چونکہ زیادٕ تر ژھۄٹھ چھُ سٔدرن منٛز وسان، لہذا یہِ چھُ ٲبی زندگی خٲطرٕ تہِ کٲفی نۄقصان وول۔ کینٛہہ پلاسٹک ہٮ۪کن نہٕ گوٚب وزن تُلِتھ تہٕ وزنہٕ کہِ وجہ سۭتۍ ہٮ۪کن پھٕٹِتھ تہِ۔ پلاسٹک چھُ یَلہٕ ہوہَس منٛز زالنہٕ یِوان، ییٚمہِ سۭتۍ ہوا زہر آلوٗدٕ چھُ گژھان۔ یہِ تہِ چھُ وننہٕ یِوان زِ پلاسٹک بانن منٛز کھٮ۪نہٕ سۭتۍ ہیٚکہِ کینسر گٔژھِتھ۔ پلاسٹک زالنہٕ سۭتۍ چھُ ماحولس منٛز زہریٖلہٕ مواد خٲرج گژھان۔ پلاسٹک چھُ میٚژِ ہُنٛد معیار کم کران تہٕ پھانٛڈ بناوان۔ پلاسٹک ہیٚکہِ نار لگنُک سبب بٔنِتھ اگر نہٕ صحیح پٲٹھۍ ورتاونہٕ یِیہِ۔